بسم اللہ الرحمن الرحیم۔ آز چھُ 3 ستمبر 2020۔ آز چھِ برٛٮ۪سوار تہِ۔ اَسہِ چھِ آز کلاس 7th social science, اَمِچ یُس اٮ۪نوایرمٮ۪نٛٹ بُک چھِ۔ 7مہِ ہٕنٛدۍ بَچہِ کٔڑۍتَن پَنٕنۍ اٮ۪نوایرمٮ۪نٛٹ بُک، تَتھ منٛز کھُلٲوۍتَن پیج نمبر 20۔ اَتھ منٛز چھُ اَسہِ نوٚو چیپٹر اَیر۔ اَیرَس مُتعلِق چھِ تُہۍ سٲری زانان، ہوا یا ایٹماسفِیَر چھِ أسۍ وَنان اَتھ۔ یہِ چھُ پوٗرٕ یَتھ یُس أسۍ خلا وٕچھان چھِ، اَتھ منٛز موٗجوٗد۔ اَمِکۍ چھِ واریاہ فٲیدٕ۔ اَمی سۭتۍ چھِ ہیوٗمَن بیٖنٛگٕز لِویبٕل۔ اگر نہٕ ہوا موٗجوٗد آسہِ کینٛہہ، أسۍ ہٮ۪کو نہٕ تیٚلہِ زِندٕ روٗزِتھ کینٛہہ۔ بیٛاکھ چیٖز چھِ کہِ یِم تہِ آسمان پٮ۪ٹھ آفتاب سَن ریز چھِ اَسہِ تام واتان، یُس اَمِچ ہَوہٕچ یہِ تَہہ چھِ، یِم چھِ یِمَن تہِ رُکاوان۔ اگر نہٕ یِم رُکاوَن یِمَن سَن ریزَن کینٛہہ، تیٚلہِ کیٛاہ گژھِ؟ ڈایریکٹ ییٚلہِ سَن ریز اَسہِ تام واتَن، یہِ چھُ سانہِ خٲطرٕ زبردست نۄقصان دہ۔ سٲنۍ ژَم دَزِ، أسۍ گژھو واریاہَن بٮ۪مارٮ۪ن ہٕنٛدۍ شِکار۔ تہٕ یہِ تہِ چھُ اَتھ اَکھ فٲیدٕ اَکھ اَمہِ ایٹماسفِیَرُک۔ یِتھ پٲٹھۍ سٲنِس زٔمیٖنَس پٮ۪ٹھ چھِ آبٕچ سطح تقریٖباً 70 فیٖصدی، 30 حِصہٕ چھِ خۄشکی۔ یِتھ پٲٹھۍ یُس یہِ ہوا چھِ، اَتھ ہَوَس منٛز چھِ مُختٔلِف گیسِز، یَتھ أسۍ وَنان چھِ آکسیجن، نایٹروجن، کاربن ڈاے آکسایڈ یا باقٕے کینٛہہ گیسِز چھِ۔ اَمِچ مقدار تہِ چھِ الگ الگ۔ زیادٕ پَہنَس یُس ہَوَس منٛز گیس چھِ، تَتھ چھِ أسۍ وَنان نایٹروجن۔ تقریٖباً چھِ 78% اَمِچ مقدار۔ تُہۍ وٕچھِو پنٛنہِ اَتھ کِتابہِ پٮ۪ٹھ یُس گۄڈٕنیُکُے پیج چھُ، اَتہِ چھِ یہِ سٔرکٕل اَکھ دِتھ۔ اَتھ منٛز چھِ یِم اَصٕل پٲٹھۍ سَمجھٲومٕتۍ أسۍ۔ یُس یہِ وایِٹ کَلَر چھُ، یَتھ چھِ لیکھِتھ یہِ نایٹروجن 78%۔ ہیٚرِ کَنۍ چھِ یہِ آسمٲنۍ رنٛگ کٔرِتھ، اَتھ منٛز چھِ لیکھِتھ آکسیجن، اَتھ چھِ لیکھِتھ 21%۔ پانَے تَرِ اَسہِ فِکرِ نایٹروجن کوٗتاہ چھُ تہٕ آکسیجن کوٗتاہ چھُ۔ نٮ۪برٕ کِنۍ چھُ ہوومُت أمۍ یَتَتھ کاربن ڈاے آکسایڈ، یہِ چھُ واریاہ کَم، 0.03%، لیکِن بَڑٕ ضروٗری یہِ تہِ۔ یِتھَے پٲٹھۍ یورٕ کِنۍ ہٲیِتھ یہِ بیٛاکھ گیس اَکھ، ایروجن، اَتھ چھِ 0.93%۔ یِتھَے پٲٹھۍ باقٕے گیسِز، یِم چھِ 0.4۔ یہِ سورُے رَلٲیِتھ چھِ بَنان یہِ 100%۔ زیادٕ تھاوُن اَسہِ یاد، آکسیجن تھاوُن یاد، یہِ چھِ 21 فیٖصدی، نایٹروجن تھاوُن یاد 78 فیٖصدی، کاربن ڈاے آکسایڈ تھاوُن یاد 0.03%۔ بَس یی چھِ یَتھ کِتابہِ منٛز أمۍ یَتھ گۄڈٕنِکِس حِصَس منٛز اَسہِ ووٚنمُت۔ کِتاب تہِ پَرو أسۍ، پَرنہٕ سۭتۍ چھِ اَسہِ واریاہ فٲیدٕ۔ اَکھ چھِ أسۍ ہٮ۪کان پٔرِتھ، بیٚیہِ کیٛاہ چھُ أمۍ چھُ ووٚنمُت، تہِ تہِ چھُ سَمجھُن اَسہِ، تاکہِ یِم اَسہِ بٕتھِ پَتہٕ اَسہِ سوال یِوان چھِ، تِم سوال چھِ أسۍ ہٮ۪کان کٔرِتھ۔ اس لیے گژھِ کِتابہِ پٮ۪ٹھ صحیح نظر آسٕنۍ۔ اَتھ اَیرَس مُتعلِق چھِ کِتابہِ منٛز لیکھِتھ، یہِ گۄڈٕنیُک پیج پَرو أسۍ۔ Our earth is surrounded by a huge blanket of air called atmosphere. سٲنِس زٔمیٖنَس چھِ اَکھ ژادر اَکھ ہَوہٕچ ؤلِتھ، یَتھ أسۍ وَنان چھِ atmosphere. All living things on this earth depend on the atmosphere for their survival. یِم تہِ ہیوٗمَن بیٖنٛگٕز سٲنِس زٔمیٖنَس پٮ۪ٹھ چھِ، یِہُنٛد دارمدار چھُ أتھی پٮ۪ٹھ۔ It provides us the air we breathe and protects us from the harmful effects of the sun rays. اَکھ چھِ أسۍ ہوا چٮ۪وان زِندٕ روزنہٕ خٲطرٕ، یہِ ضروٗری چھُ۔ بیٚیہِ چھِ آفتاب چہِ ریزٕ نِش أسۍ بَچان اَمہِ ایٹماسفِیَر سۭتۍ۔ یُس یہِ ژادرٕ اَمِچ چھِ، یہِ چھِ اَسہِ بَچاوان سَن ریزو نِش تہِ۔ Without this blanket of protection, we would be baked alive by the heat of the sun during day. اگر نہٕ یہِ ژادر ہَوہٕچ موٗجوٗد آسہِ کینٛہہ، أسۍ ہٮ۪کو تیٚلہِ دٔزِتھ دۄہَس منٛز آفتاب چہِ زٕژو سۭتۍ۔ And get frozens during night، اور راتَس ہیٚکہِ اَسہِ واریاہ ٹھنڈی محسوٗس گٔژھِتھ اگر نہٕ یہِ ہوہٕچ ژادر آسہِ۔ So it is this mass of air that has made the temperature on the earth livable. گوٚو یُس یہِ ہوہٕچ ژادر چھِ، ایٹماسفِیَر یَتھ أسۍ وَنان چھِ، اَمہِ سۭتۍ چھِ أسۍ ہٮ۪کان زٔمیٖنَس پٮ۪ٹھ زِندٕ روٗزِتھ۔ کمپوزِشن آف the atmosphere, اَتھ منٛز کیٛاہ کیٛاہ چھِ اَتھ ایٹماسفِیَرَس منٛز؟ Do you know that the air we take in while breathing is actually a mixture of many gas? دَپان تۄہہِ چھا پَتہ یُس یہِ ایٹماسفِیَر چھُ، یُس أسۍ چٮ۪وان چھِ، یہِ ہسا چھُ واریاہَن گیسَن ہُنٛد اَکھ mixture. Nitrogen and oxygen are two gases which make up the bulk of the atmosphere. زٕ خاص ہوا چھِ اَتھ ہوہَس منٛز، یَتھ أسۍ وَنان چھِ نائٹروجن، یُس تقریباً 68% چھُ، بیٚیہِ آکسیجن، یُس تقریباً 21% چھِ۔ گوٚو 99 پوینٹ چھِ تقریباً یِہوٚے بَنان، 99۔ پَتہٕ چھِ اَتھ 1% ہُران، سُہ چھِ ہُم باقی ترٛےٚ gas. Carbon dioxide, helium, ozone, argon and hydrogen are found in lesser quantities. یِم چھِ واریاہ کم۔ Apart from these gases, tiny dust particles are also present in the air. یِمو علاوٕ چھِ ہوہَس منٛز کینٛہہ لۄکٕٹۍ پارٹِکل تہِ آسان۔ The pie chart gives you the percentage of different constituents of air. یورٕ کَنۍ چھُ یُس چارٹ بَنٲیِتھ چھِ، اَتھ منٛز چھُ تۄہہِ سٲرٕے پٔرسنٹیج ہٲیِتھ، یُس اَسہِ گۄڈَے اَمیُک تذکرٕ کوٚر۔ Fig 4.1 Nitrogen is the most plentiful gas in the air. Nitrogen چھُ زیادٕ پَہنَس اَتھ منٛز۔ When we inhale, we take some amount of nitrogen into our lungs and exhale it. أسۍ ییٚلہِ ہوا چٮ۪وان چھِ، اَندَر آکسیجن، اَتھ سۭتۍ چھِ نائٹروجنُک کینٛہہ حصہٕ تہِ اَندَر گژھان اَسہِ، یُس أسۍ پَتہٕ واپَس ترٛاوان چھِ۔ But plants need nitrogen for their survival. پلانٹن تہِ چھِ یہِ نائٹروجن گیس ضروٗرت۔ They cannot take nitrogen directly from the air. تِم چھِنہٕ ڈائریکٹ یہِ نائٹروجن چٮ۪وان کینٛہہ، بلکہِ bacteria that live in the soil and roots of some plants. یِم بیکٹیریا اَتھ منٛز آسان چھِ زٔمیٖنَس منٛز، بیٚیہِ کُلٮ۪ن ہٕنٛدۍ موٗل، یِم چھِ یہِ چٮ۪وان، پَتہٕ چھِ یہِ ایکسچینج گژھان۔ Take nitrogen from the air and exchange its form so that plants can use it. باقی کیٛاہ چھُ أمۍ ووٚنمُت اَمہِ برٛونٛہہ کُن، تہِ پَرو أسۍ آیندَس۔